پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄشاوے۔ ناظرین محترم، السلام علیکم۔ وُنِس تام پرِ اسہِ کٲشرِ زبٲنۍ ہٕنٛزٕ 10 مصوتہٕ یعنی واویل ساؤنڈز۔ تہٕ آز چھِ اسہِ کٔہِم آواز پرٕنۍ۔ تہٕ اتھ کٔہمہِ مصوتہٕ چھِ أسۍ کٲشِرۍ پٲٹھۍ نیٖمہٕ واوُک ونان۔ ییٚتٮ۪تھ چھِ تۄہہِ یہِ کتھ سمجھِنۍ ضروٗری، یُس زن واو چھُ خۄد ساختہٕ، اگر أسۍ واوٕچ کتھ کرو، واوس چھِ آواز زیٖٹھ آسان۔ تہٕ ییٚمہِ ساتہٕ أسۍ اتھ یہِ نِشان چھِ تراوان، اتھ چھِ انگریزی پٲٹھۍ شارٹنر ونان أسۍ، یہِ چھُ واوس دراصل امِچ آواز ژھۄٹراوان۔ پانہٕ چھِ واوس زیٖٹھ آواز آسان۔ تہٕ أتھۍ چھِ أسۍ ونان نیٖمہٕ واوُک۔ بہٕ دِمہٕ تۄہہِ مثال، ییٚمہِ سۭتۍ تۄہہِ بہتر طریٖقس منٛز سمجھن یِیہِ۔ اگر أسۍ سیوٚدُے لیکھو نوٗن واو ٹے، یہِ بنہِ نوٹ۔ تِکیازِ واوس چھِ زیٖٹھ آواز او۔ گوٚو، ییٚمہِ ساتہٕ بہٕ واوس پٮ۪ٹھ یہِ نِشان تراوان چھُس، یُس یہِ وی ہیوٗ چھُ تُہۍ وٕچھان، تہٕ امِچ یُس یہِ واوٕچ آواز چھِ ژھۄٹان، یِتھ پٲٹھۍ چھِ یہِ بنان نوٚٹ، تِکیازِ آواز چھِ ژھوٚٹ آواز۔ اگر ہُتھ پٲٹھۍ لیکھو، تیٚلہِ بنہِ نوٹ۔ گوٚو، ییٚمہِ ساتہٕ بہٕ یہِ واوس پٮ۪ٹھ تراوان چھُس، امِچ واوٕچ آواز چھِ، یہِ چھِ اتھ ۂڑ چیٖر کران، اتھ واوچہِ آوازِ۔ تہٕ یِتھ پٲٹھۍ چھِ ژھۄٹان تہٕ آواز چھِ نیران نوٚٹ۔ یِتھے پٲٹھۍ وٕچھتو، اگر لیکھو سیوٚدُے ژے واو ٹے، یہِ گٔے ژوٹ۔ گوٚو، واوس چھِ زیٖٹھ آواز، بہٕ چھُس اتھ پٮ۪ٹھ کنہِ یعنی شارٹنر یعنی یہِ نیٖمہٕ واوُک تراوان تہٕ آواز چھِ بنان ژھوٚٹ۔ ٹھیٖک چھا؟ تہٕ یِتھ پٲٹھۍ چھُ یہِ ژوٚٹ لفظ، اتھ چھِ واوس پٮ۪ٹھ تراوان یہِ، یہِ چھُ بنان ژوٚٹ۔ یِتھے پٲٹھۍ وٕچھتون، یہِ چھُ دوٚب، واوس چھِ پٮ۪ٹھ کنہِ تراوان أسۍ، تِکیازِ یِتھ پٲٹھۍ بنہِ دوب، واوس پٮ۪ٹھ ترٛنٛگناوو نِشٲنۍ، یہِ ژھٕٹرایہِ آواز کمِچ؟ واوٕچ، تہٕ یِتھ پٲٹھۍ بنہِ دوٚب لفظ۔ یِتھے پٲٹھۍ چھُ ورتاونہٕ آمُت ووٚژھِس منٛز تہِ، ووژھ چھِنہٕ یہِ کینٛہہ، یہِ چھُ ووٚژھ، واوس پٮ۪ٹھ کنہِ تراوو أسۍ آواز، یہِ بنہِ ووٚژھ۔ یِتھے پٲٹھۍ وٕچھتو بیٚیہِ کینٛہہ لفظ، مثال کے طور پر کھوٚر چھُ، کھور چھُنہٕ کینٛہہ، یہِ چھُ کھوٚر، اتھ تراوو واوس پٮ۪ٹھ کنہِ نِشان تہٕ یہِ بنہِ کھوٚر۔ کیف واو رے گوٚو کور، اگر واوس پٮ۪ٹھ کنہِ تراوو یہِ، یہِ بنہِ کوٚر۔ کوٚب، کیف واو بے اگر لیکھو سیوٚدُے لیکھو، یہِ بنہِ کوب، اتھ واوس پٮ۪ٹھ کنہِ تراوو، کرِ اسہِ ۂڑ چیٖر اتھ واوچہِ آواز تہٕ یہِ ژھٕٹرایہِ امِچ آواز، یِتھ پٲٹھۍ بنہِ کوٚب۔ یِتھے پٲٹھۍ وٕچھو بیٚیہِ کینٛہہ لفظ، مثال کے طور پر موٹ، میم واو ٹے گوٚو موٹ، اگر واوس پٮ۪ٹھ کنہِ تراوو یہِ، واوٕچ آواز ژھۄٹہِ تہٕ لفظ نیرِ اَسہِ پوٗرٕ پٲٹھۍ یُس أسۍ یژھان چھِ لیکھُن، سُہ چھُ کیٛاہ؟ موٚٹ۔ تہٕ یِتھ پٲٹھۍ بنہِ لفظ موٚٹ۔ لام واو ٹے گوٚو لوٹ، واوس پٮ۪ٹھ کنہِ اگر أسۍ نِشان تراوو، واوٕچ آواز ژھٹہِ، تہٕ یُس زن واو چھُ، اتھ گژھِ ۂڑ چیٖر ہیوٗ امہِ نِشانہٕ سۭتۍ، تہٕ آواز نیرِ ژھوٚٹ، تہٕ یِتھ پٲٹھۍ یی لفظ بہتر طریٖقس منٛز لیکھنہٕ لوٚٹ۔ یِتھے پٲٹھۍ وٕچھتو تُہۍ اوٚبُر، اوبُر چھُنہٕ کینٛہہ، یہِ چھُ اوٚبُر، او، ییٚتہِ چھِ ژھوٚٹ آواز گژھان تہٕ واوس پٮ۪ٹھ کنہِ تراوو أسۍ یہِ نیٖمہٕ واوُک، کِتھ پٲٹھۍ بنہِ اوٚبُر۔ بیٚیہِ کینٛہہ لفظ وٕچھتو تُہۍ، ییٚتہِ چھِ جملہٕ، جملن منٛز چھُ آمُت یہِ دۄیہِ ترٛیٚیہِ پھِرِ ورتاونہٕ۔ اوٚن، اون بنہِ یِتھ پٲٹھۍ، اگر یِتھ پٲٹھۍ تراوس نِشان گوٚو اوٚن۔ کیف واو لام یِتھ پٲٹھۍ بنہِ کول، اگر واوس پٮ۪ٹھ کنہِ تراوو یہِ گوٚو کُل، گوٚو اوٚن، کُل تہٕ زوٚر۔ اگر تُہۍ ترٛےٚ لفظ وٕچھِو، وٕچھِو ییٚتٮ۪تھ کیٛاہ چھُ، یہِ چھُ اون، کول، زور۔ مگر ییٚمہِ نیٖمہٕ واوٕ کہِ سۭتۍ چھِ یِمن واون ہٕنٛز آواز ژھۄٹان، یِتھ پٲٹھۍ چھِ اَسہِ پنُن لفظ بہتر طریٖقس منٛز نیران۔ آواز یُس زن چھِ، سُہ چھُ اوٚن، کُل تہٕ زوٚر اوس گٮ۪وان۔ ژوٚک۔ ژے واو کے بہٕ ژوک۔ اگر واوس پٮ۪ٹھ کنہِ تراوو نِشان، یہِ بنہِ ژوٚک۔ ژوٚک موٚدُر چھُ ژالُن۔ ونٛدٕ آو تہٕ چندٕ گوٚو خٲلی۔ واوس پٮ۪ٹھ کنٮ۪ن چھِ نیٖمہٕ واوُک۔ ونٛدٕ آو تہٕ چندٕ گوٚو خٲلی۔ ووٚژھ چھا کِنہٕ وژھٕر؟ ووٚژھ لفظس پٮ۪ٹھ کنہِ چھِ أسۍ وٕچھان، ییٚتٮ۪تھ چھِ ورتاونہٕ یِوان نیٖمہٕ واوُک۔ دوٚب چھُ پلو چھلان۔ یِتھے پٲٹھۍ وٕچھتو تُہۍ، ییٚتٮ۪تھ چھِ بیٚیہِ گوٚب۔ گاف واو بے گوٚب۔ واوس پٮ۪ٹھ کنہِ۔ یہِ چھُ الگ الگ کٔرِتھ، ییٚتہِ یِیہِ تۄہہِ بہتر طریٖقس منٛز سمجھ۔ یہِ چھُ واوسٕے پٮ۪ٹھ یوت صرف یہِ آواز یِوان ورتاونہٕ، تِکیازِ یہِ چھُ واوچی آواز ژھۄٹراوان۔ اوٚگُن، کوٚٹھ، ژوٚل، اوٚر، کوٚب، موٚٹ، لوٚت، اوٚن، ژوٚٹ۔ گوٚو، واو اچھرس پٮ۪ٹھ پنٕنۍ آواز یُس تتھ آسان چھُ، زیٖٹھ آسان۔ وۄنۍ ییٚلہِ واوس پٮ۪ٹھ أسۍ نیٖمہٕ واوُک نِشان تراوان چھِ، ورتاوان چھِ، اچھرٕچ آواز چھِ ژھۄٹان۔ اتھ آواز نِشانس چھِ أسۍ نیٖمہٕ واوُک ونان۔ ژھۄٹٮ۪ن لفظن منٛز چھُ یُتُے یوت تھاوُن یاد، یُس یہِ نِشان چھُ، یہِ چھُ دراصل یُس زن واو چھُ، واوس چھِ پنٕنۍ آواز زیٖٹھ آسان، تہٕ یہِ نِشانہٕ نیٖمہٕ واوُک ترٲوِتھ چھِ امِچ آواز ژھۄٹان۔ تہٕ اتھ نِشانس چھِ أسۍ نیٖمہٕ واوُک ونان۔ ژھۄٹٮ۪ن لفظن منٛز چھُ تھاوُن یاد۔ امہِ پتہٕ وٕچھو أسۍ بیٛاکھ آواز، بٔہِم آواز۔ یہِ آواز چھِ، اتھ چھِ ونان واوُک۔ ہُہ اوس نیٖمہٕ واوُک، یہِ چھُ واوُک۔ وٕچھ سا دٔلیٖل کیٛاہ چھِ، یہِ چھُ بہتر طریٖقس منٛز سمجھاوُن۔ بہٕ اوسُس اوٚتام تۄہہِ وَنان گۄڈَے زِ واوَس چھِ پَنٕنۍ آواز آسان زیٖٹھ۔ گوٚو یہِ چھُ واوُک، یہِ چھِ زیٖٹھ آواز۔ أتھۍ ییٚلہِ اَمچی آواز ژھوٚٹ کَران، گوٚو یہِ چھِ زیٖٹھ آواز، یہِ کیٛاہ چھُ؟ اُوا۔ یہِ چھُنہٕ اُ کینٛہہ، یہِ چھُ اُوا۔ عام طور پٲٹھۍ چھِ لوٗکَن غلط فہمی، تِم چھِ غلط طریٖقَس منٛز پَران۔ یہِ چھُ اُوا، واوَس چھِ زیٖٹھ آواز۔ اگر أسۍ بہتر طریٖقَس منٛز ہٮ۪کہٕ بہٕ یِتھ پٲٹھۍ تہِ یہِ سَمجھٲیِتھ۔ اگر أسۍ وٕچھو، اگر بہٕ ییٚتہِ لیکھٕ لفظ، مثال کے طور پر، بہٕ لیکھٕ چیٖم واو، اگر بہٕ لیکھٕ چیٖم واو، اکھ مِنٹ، بہٕ کرٕ نَیہِ سَرٕ یہِ کوٗشِش لیکھنٕچ۔ اگر بہٕ لیکھٕ، وَلہٕ مےٚ آسہِ برٛونٛہہ کُن ورتومُت تہِ، بہٕ ہاوٕ تۄہہِ بہتر طریٖقَس منٛز یہِ۔ وٕچھتو، ییٚتہِ چھِ لیکھِتھ دال رے واو تے، یہِ چھُ درٛوت۔ یہِ چھُ درٛوت۔ گوٚو درٛوت یُس آواز چھِ، یَتھ چھِ واوَس ییٚتٮ۪تھ یِوان، یُس یہِ نِشان چھِ، واو چھُ، واو، اُوا آواز چھِ، زیٖٹھ آواز۔ اگر بہٕ دے رے واو تے پَرِ، یہِ بَنہِ درٛوت، گوٚو اُوا آواز چھِ نیران۔ یِتھَے پٲٹھۍ چھُ الف واو لام گوٚو اول۔ اوٗل چھَنہٕ یہِ کینٛہہ، یہِ چھُ او۔ اگر اُردوَس منٛز پَرو، اُردوَس منٛز اگر تُہۍ وٕچھِو اُردو زبٲنۍ منٛز، اُردو زبٲنۍ منٛز چھِ واوٕچ یُس آواز چھِ آسان، سُہ چھُ ژھوٚٹٕے آسان۔ مگر کٲشِر زبٲنۍ منٛز چھِ واوٕچ آواز زیٖٹھ نیران۔ اگر أسۍ سِمپلی وٕچھو، أسۍ چھِ لیکھان چیٖم واو رے گوٚو چور۔ مگر کٲشِر پٲٹھۍ چھِ تِتھَے پٲٹھۍ لیکھان چور۔ تہٕ بیٛاکھ لفظ وٕچھتو تُہۍ، پے واو شیٖن، پوش۔ پوش نہٕ یہِ، پوش چھُنہٕ یہِ، پوش چھُنہٕ یہِ کینٛہہ، یہِ چھُ پوش۔ گوٚو واوَس چھِ اُوا آواز۔ یہِ اگر اُردو پٲٹھۍ پٔرِو تُہۍ یَتھ ڈوٗل، یہِ چھُ ڈول، ڈول۔ یہِ اُردو پٲٹھۍ پٔرِو، ڈول تہِ ہیٚکِوس تُہۍ پٔرِتھ، ڈول۔ مگر یہِ چھُ ڈول، کٲشِر پٲٹھۍ چھُ ڈول۔ گوٚو واوَس چھِ اُوا آواز نیران، زیٖٹھ آواز، واوَس چھِ پَنٕنۍ آواز، زیٖٹھ آواز۔ یِتھَے پٲٹھۍ وٕچھتو تُہۍ، یہِ چھُ گول، گول چھُنہٕ کینٛہہ، یہِ چھُ گول، ٹھیٖک چھا؟ وول، گوٚو واوَس چھِ زیٖٹھ آواز پَنٕنۍ۔ زول، اُوا، اُوا آواز نیران، زیٖٹھ آواز پَنٕنۍ۔ گول۔ یِتھَے پٲٹھۍ وٕچھتو تُہۍ، ژور، ژور، اُوا آواز۔ اوٹ، اوٹ، واوَس چھِ زیٖٹھ آواز نیران۔ گور، یُس أسۍ کھٮ۪وان چھِ، گور۔ گٲرۍ وٲرۍ چھِ کھٮ۪وان، سُے گور چھُ۔ گور، گاف، واو، رے، گوٚو واوَس چھِ زیٖٹھ، اُوا، اُوا آواز چھِ نیران واوَس پٮ۪ٹھ۔ یِتھَے پٲٹھۍ وٕچھتو تُہۍ کینٛہہ لفظ چھِ ییٚتٮ۪تھ۔ جاناوار چھِ بول بوش کران، بول، بوش، اوپ، ژوپ، مول، موج، موٗل، موج، موٗج، موج چھِنہٕ أسۍ پَران کینٛہہ، أسۍ چھِ پَران مول، موج یا دوس۔ گوٚو واو یُس زَن چھُ، أمِس آواز چھِ زیٖٹھ دراصل، ٹھیٖک چھا؟ أتھۍ ٲسۍ أسۍ اوٚتام نیٖمہٕ واوُک لگاوان، سُہ ٲسۍ أسۍ ژھٔٹراوان، مگر دراصل پَنٕنۍ خۄد ساختہٕ آواز یُس واوَس چھُ، سُہ چھُ زیٖٹھ۔ گوٚو مول موج گژھِ پوشُن۔ یِتھَے پٲٹھۍ چھُ اوٹ رَٹھ تہٕ بناو ژوٚٹ۔ یِتھَے پٲٹھۍ چھِ گُجُر چھُ ڈول وایان۔ گوٚو اَتھ چھِ زیٖٹھ آواز پَنٕنۍ واوَس۔ وٕچھتو ییٚتٮ۪تھ روتُل، توٗل یا تول، یہِ چھُ تول، اَصٕل منٛز چھِ تول، تے واو لام، تول۔ شور، چور، ہے، کیٛاہ ووٚن مےٚ چور؟ چیٖم واو رے۔ اگر تُہۍ اُردو پٲٹھۍ لیکھِو چیٖم واو رے، سُہ کیٛاہ بَنہِ؟ سُہ بَنہِ چور۔ مگر کٲشِر پٲٹھۍ بَنہِ نہٕ سُہ چور کینٛہہ، بلکہِ کٲشِر پٲٹھۍ بَنہِ سُہ چور۔ چور بَنہِ نہٕ کینٛہہ، بلکہِ بَنہِ چور۔ چور چھِنہ وَنان کٲنٛسہِ، سُہ چھُ چور، یعنی بیوقوٗف۔ ییٚمیُک اَپوزِٹ أسۍ وٕچھان چھِ چٲر، کورِ وَنان چٲر، لٔڑکَس وَنان چور۔ گوٚو ییٚتٮ۪تھ چھُ تھاوُن یاد، چیٖم واو رے اگر اُردو پٲٹھۍ لیکھو، سُہ بَنہِ چور، تہٕ کٲشرِس منٛز لیکھو، سُہ بَنہِ چور۔ گوٚو واوَس چھِ آواز زیٖٹھ، یہِ چھِ کٲشِر زبٲنۍ منٛز چھِ واوَس آواز زیٖٹھ، چھِ اُوا۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ چھِ موج، میٖم واو جیم موج، گوٚو واوَس چھِ زیٖٹھ آواز۔ یِتھَے پٲٹھۍ وٕچھتو کینٛہہ لفظ چھِ بیٚیہِ ورتاونہٕ آمٕتۍ ییٚتٮ۪تھ یَتھ خۄش خطَس منٛز، موج، ژور، دوس چھِ لفظ لیکھان أسۍ، یہِ چھِ دوٗس تہِ یِتھ پٲٹھۍ۔ مگر کٲشرِس منٛز چھِ دوس، تِکیٛازِ واوَس چھِنہٕ آواز واز نِشان پٮ۪ٹھ کَنۍ کینٛہہ۔ یا اوس چھِ أسۍ اکثر لیکھان، سُہ اوس تور گوٚمُت۔ دوس، اوٹ، لول۔ یِتھ پٲٹھۍ چھِ تھاوُن یاد، واوَس چھِ زیٖٹھ آواز پَنٕنۍ۔ گوٚو واو، یہِ آواز نِشان چھُ واو موٗلہٕ اَچھرَس نِش ہنا بیوٚن آواز کَڑنہٕ خٲطرٕ ورتاونہٕ یِوان۔ تِکیٛازِ یُس موٗلہٕ اَچھر چھُ آسان، ییٚمہِ ساتہٕ یہِ واو ورتاوان چھِ أسۍ، یُس اَصلی پَنُن موٗلہٕ اَچھر، تَمہِ نِش چھِ بیوٚن آواز، یہِ چھِ زیٖٹھ آواز کَڑان۔ اَتھ آواز نِشانَس چھِ أسۍ واوُک وَنان۔ یُس پَنُن اَسہِ موٗلہٕ اَچھر چھُ آسان، یَتھ واوَس منٛز یُس موٗلہٕ، یہِ واو ییٚمہِ ساتہٕ أسۍ ورتاوان چھِ أسۍ، یہِ چھِ اَمہِ نِش عام طور پر ڈِفرنٛٹ آسان، مُختٔلِف آسان۔ عام طور ییٚمہِ ساتہٕ تُہۍ واو چھُو لفظس منٛز ورتاوان، سُہ چھُ اَکھ۔ مگر ییٚمہِ ساتہٕ أسۍ ییٚمیُک کَتھ چھِ کَران، واوُک کَتھ چھِ کَران، نِشان طور ییٚمہِ ساتہٕ أسۍ ورتاوان چھِ۔ اَتھ چھِ آواز نیران بدل، یہِ چھِ زیٖٹھ آواز نیران۔ ٹھیٖک چھا؟ تہٕ یِتھ پٲٹھۍ وُچھ اَسہِ، یُس زَن یہِ أزیُک اوس اَسہِ، اَتھ منٛز پٔرِس یہِ۔ وۄنۍ کَرو أسۍ تھوڑا مشق پَتھ کُن، یِم آواز أسۍ پَرِ۔ أسۍ وٕچھو گۄڈٕنٮ۪تھ کَرو أسۍ ییٚمچی کَتھ، یہِ یُس زَن نیٖمہٕ واوُک اَسہِ ورتو، اَمہِ سۭتۍ لیکھو أسۍ شےٚ لفظ۔ مےٚ ووٚن گۄڈٕنٮ۪تھٕے، کوٗشِش چھِ کَرٕنۍ یہِ آواز نِشانو سۭتۍ چھِ تۄہہِ ورتاوٕنۍ، زیادٕ سے زیادٕ لفظ بَناوٕنۍ، تیٚلہِ ہیٚکِو تُہۍ بہتر طریٖقَس منٛز کٲشُر لیکھِتھ۔ یہِ وٕچھ اَسہِ پَتھ کُن، یہِ چھُ پھِرِتھ پیش۔ یہِ کِتھ پٲٹھۍ ہیٚکِو تُہۍ لیکھِتھ؟ یَتھ اُلٹہٕ پیش وَنان چھِ تُہۍ اوٗ آواز، یِتھَے پٲٹھۍ چھِ اُوا آواز۔ تہٕ یِم اَچھر لیکھِو شکلہٕ سۭتۍ رلٲوِتھ، مثال کے طور پوش، یِم چھِ رلٲوِتھ لیکھٕنۍ۔ تہٕ مےٚ ووٚن پٔتمہِ پھِرِ تہِ تۄہہِ، تُہۍ ہیٚکِو یہِ کِتاب، اگر تُہۍ یژھِو، یہِ چھِ مےٚ پانہٕ ترتیٖب دِژمٕژ، تُہۍ ہیٚکِو یہِ باضٲبطہٕ پٲٹھۍ آن لاین آرڈر کٔرِتھ، fbooks.com۔ تہٕ یُس زَن فرٛیش کوڈ چھِ، تِم ہٮ۪کنو تُہۍ باضٲبطہٕ پٲٹھۍ گَرٕ واتنٲیِتھ یہِ۔ اَتھ چھِ باضٲبطہٕ پٲٹھۍ ہوم ڈِلؤری تہِ گژھان، تۄہہِ واتناونو یِم گَرٕ۔ تہٕ یہِ اوس أزیُک سون یُس زَن لیسن اوس، یِم زَن یِم آوازٕ ٲس کٔہِم تہٕ بٔہِم۔ وۄمید چھِ تۄہہِ آسہِ أزیُک یہِ سبق سمجھ آمُت تہٕ أزیُک یہِ یِم آوازٕ زٕ آسہِ پَرِ، یِم سمجھ آمژٕ۔ تہٕ چینلہِ بٔرِو لول، سبسکرایب کٔرِو، بیل آیکن دبٲیِو، یُتھ یِنہٕ والہِ ویٖڈیوٕچ تۄہہِ گۄڈَے شیٚچھ یِیہِ، خبر یِیہِ۔ تہٕ أزکِس کلاسَس منٛز گوٚو یُتُے، نوٚو کلاس آسہِ انشاءاللہ جلدی، تہٕ تَتھ منٛز کَرو أسۍ بیٚیہِ کینٛہہ آوازَن پٮ۪ٹھ کَتھ۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔